تمے چھُ شریعتس منٛز مونڈ خاتوٗنہِ تھی پننہِ خاندارنہِ قدر کرٕنۍ شریعتن منع۔ خاندارنہِ مسا بر لول مونڈ خاتوٗنہِ تھی۔ کُس اسلام چھِ أسۍ ونان؟ کُس دیٖن چھِ أسۍ ونان؟ کُس قرآن چھِ أسۍ ونان؟ انسٲنیتی روٗز نہٕ انسان کلن منٛز۔ اکھ جنگل گوٚو ییٚتہِ کھرسہٕ تیندوا، ہاپُت، حملن پٮ۪ٹھ حملہٕ اکھ أکِس جانورن، سُہ گوٚو وحشی جانورن ہُنٛد جنگل۔ بیٛاکھ جنگل گوٚو یہِ انسانن ہُنٛد جنگل۔ أسۍ چھِ وَنان انسانن ہُنٛد جنگل۔ یہِ چھُنہٕ شہر کینٛہہ، یہِ چھُنہٕ گام کینٛہہ، یہِ چھُنہٕ کٔشیٖر کینٛہہ، یہِ چھُنہٕ ریاست کینٛہہ، یہِ چھُ انسانن ہُنٛد جنگل۔ یُس سرکٲرۍ مُلٲزِم دوٚیمہِ سٹوری پٮ۪ٹھ یا ترٛیٚیمہِ سٹوری پٮ۪ٹھ سرکٲرۍ بلڈنگ منٛزٕ جوان ونہِ، سفید ریشس کاغذس کرے بہٕ دستخط، بۄنہٕ کھال لیپٹن چایہِ کپ۔ تتھ کٔشیٖرِ منٛز چھُوا تُہۍ آزٲدی ژھانڈان؟ مخدومی صٲب گُستٲخی معاف، بہٕ ما غلط ونان؟ گُستٲخی معاف۔ یتھ معاشرس منٛز رشتہٕ یی کرنہٕ تہٕ عونک یی لاگنہٕ دُنیہٕچ، دُنیا دٲری وٕچھِتھ یی رشتہٕ کرنہٕ، یتھ معاشرس منٛز دوستان یی بڑاونہٕ امیرس سۭتۍ، غریب رشتہٕ دارس سۭتۍ یی رشتہٕ ژٹنہٕ۔ تتھ معاشرس ونہٕ بہٕ یی، یہِ چھُ انسانن ہُنٛد جنگل۔ یہِ چھُ انسانن ہُنٛد جنگل۔ یُس مےٚ یہِ ووٚنمو نا، دوٚیمہِ یا ترٛیٚیمہِ پورٕ پٮ۪ٹھ سفید ریشس ونُن بۄنہٕ کھال، یہ ہوا ہے، یہِ گوٚو جناب۔ یُس اوترٕ بچہِ مورُکھ کمہِ تانۍ جایہِ، سُہ آو مودی تٔمِس گرٕ مارنہِ۔ سُہ کٔمۍ مور؟ کٲشِرۍ۔ یُس اوترٕ ؤری گوٚوا کِنہٕ کوٗتاہ تام وقت گوٚو، ییٚتہِ کُے راولپورِ جوان دوستو گاڑِ منٛزٕے مور۔ مےٚ ما غلط یاد؟ تٔمِس آوا کانٛہہ بی جے پی یُک منسٹر مارنہِ؟ سُہ کٔمۍ مور؟ بیٚیہِ دوستن۔ یہِ اَسہِ وٕنیُک تام بوٗز، حقیٖقت چھُ رب العزت زانان۔ علماء تہِ فرماوان، توجہ چھُ روزان اکثر 30 ٹُو 45 منٹ۔ 45 منٹ گٔے، بس چھُ توجہ ڈِوایڈ گژھان۔ وۄنۍ ییٚمہِ یُکُن بیان کرُن چھُ تۄہہِ پانس اَتھِ، تۄہہِ اَتھِ چھُ یہِ۔ اگر اجازت چھُ تہٕ بہٕ کرٕ شروع۔ ہاں؟ ٹھیٖک چھُ۔ یۄس مےٚ آیت مبارکہ پٔر، یہِ چھِ سورہ مائدہس منٛز آیت نمبر 105۔ اگر ییٚتہِ دوٗر چھُنہ کٲنٛسہِ گژھُن گرٕ، سُہ کٔڑِو ذہنہٕ منٛز نٮ۪بر، مےٚ گژھِ ژیر، أسۍ ترٛاوون سُہ گرِ انشاءاللہ۔ اگر کٲنٛسہِ یہِ چھُنہ مسلہٕ کہِ گرِکۍ ترٛاوَن پتہٕ آرام، بہٕ کوٚت گژھٕ، سُہ تھاوون أسۍ راتس پانس سۭتۍ انشاءاللہ۔ اسلام آبادٕے آسہِ تہٕ اسلام آباد کھالون، ییٚتہِ تہِ چھِ اَسہِ برادری، تِمن نِش تھٲوِو تشریٖف۔ تَمہِ علاوٕ اگر کٲنٛسہِ مسلہٕ چھُ، عذر چھُ تہٕ سُہ نِیِو تشریٖف۔ سورہ مائدہ، آیت نمبر 105۔ اللہ پاک فرماوان، بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا علیکم انفسکم۔ اے با ایمانو، پننہِ اصلاحٕچ فکر کٔرِو۔ پننہِ اصلاحٕچ۔ اگر بہٕ اتھ یِتھ پٲٹھۍ کرٕ نا کٲشِر پٲٹھۍ ترجمہٕ، اللہ پاک چھُ فرماوان، اے با ایمانو، پنُن پان تُلِو بارِ۔ کیٛاہ؟ تۄہہِ چھو تُہنٛدِ پانٕچ ذمہٕ دٲری، امِچ کٔرِو فکر۔ پننہِ پانٕچ کٔرِو فکر، مطلب اصلاحٕچ فکر۔ اصلاح مطلب، اصلاحُک لفظ چھُ عربی لفظ۔ اصلاح گوٚو حال بدلُن۔ اپزیور بنیو پٔزیور، حال بدلیو، أمِس کیٛاہ گٔے؟ بد نگٲہی کرن وول، یُس چشمو سۭتۍ بد نگٲہی کرِ۔ بہٕ چھُس یہِ پرٛٮ۪تھ جایہِ ونان، ییٚتٮ۪ن تہِ ونہٕ۔ علماء چھِ ونان، یُس چشمو سۭتۍ بد نگٲہی کرِ، یہِ وۄتھِ قیامتُک دۄہ اعمیٰ۔ یُس میون بوے، یُس میون دوس، یُس میون جگر ونان، حضوٗرن سۭتۍ چھُ محبت، تٔمِس کۭژاہ تڑپ، طلب، آرزو گوٚژھ آسُن دیٖدارُک؟ گوٚژھ نا آسُن؟ روزیا سُہ دیٖدار بغٲر؟ فرماوان، یہِ وتھِ اعمیٰ۔ تَلہٕ جوانہٕ سونٛچ، ییٚلہِ نہٕ ییٚتہِ تہِ کوٚرُتھ دیٖدار، چشمہٕ تھاوتا پاک، اگر نہٕ تھایتھ پاک، اعمیٰ وتھکھ، تتہِ تہِ ہٮ۪ککھ نہٕ دیٖدارٕے کٔرِتھ۔ ییٚمہِ عشقٕچ تُہۍ کتھ چھِو کران، تیٚلہِ اگر پٔتمِس دورس منٛز وٕچھو، شمس ببس ہیوٗ عشق چھُوا تۄہہِ؟ کتھ کٔرِو۔ یُس امرتسرس منٛز مرشد ژھانڈان ژھانڈان ووت، تتہِ دوٚپُس، تِم حض تٔرۍ لاہور۔ شمس فقیٖر چھُ واپس تران لاہور، ایروپلینس منٛز نہیں، گاڑِ منٛز نہیں۔ لاہور وٲتِتھ دوٚپُس، تِم حض تٔرۍ واپس امرتسر۔ کیٛاہ چھِ أمِس عاشقس گژھان؟ واپس ووت امرتسر، 15 دۄہن ژاو نہٕ شمس فقیٖر دروازٕ پٮ۪ٹھ اندر کُنُے۔ 15 دۄہہِ سوٗز مُرشِدن اورے شیٚش۔ اتہِ چھُ محمد صدیق بٹ، أمِس کٔرِو آلو۔ یورٕ ژاو محمد صدیق بٔنِتھ، اورٕ درٛاو شمس فقیٖر بٔنِتھ۔ أمۍ تہِ ووٚن، دوٚپُن، جوانو، ییٚلہِ دیٖدار آسی کرُن، وارٕ بوز۔ بوز یوٹیوبس پٮ۪ٹھ پننہِ چشمہٕ گنٛدٕ کرن والیا، فیس بُکس پٮ۪ٹھ پننہِ چشمہٕ گنٛدٕ کرن والیا، تنہٲیی منٛز پننہِ چشمہٕ گنٛدٕ کرن والیو، بازرن منٛز، کالجن منٛز، یونیورسٹین منٛز، خاندرن منٛز، فنکشنن منٛز، کمپلیکسن منٛز، مالن منٛز، ڈپارٹمنٹل سٹورن منٛز، بہٕ کۄس کۄس جاے ونہٕ، یِمن قۄدرتی نظارٕ، یِمن باغاتن منٛز، یِم قۄدرتٕکۍ نظارٕ ٲسۍ، بوز یِمن جاین پننہِ چشمہٕ گنٛدٕ کرن والہِ میانہِ بایو، نفرت چھُسے نہٕ بہٕ ژےٚ سۭتۍ کران کینٛہہ، بہٕ چھُسے اتھ غلطی سۭتۍ کران نفرت۔ میون چھُکھ جگر، میون چھُکھ یار، بہٕ چھُسے نوکر، یِہوٚے نوکری چٲنۍ چھُس کران، تعرض چھُسے کران۔ شمس فقیٖرن دیُن نانا، نانا، لٹہِ اکہِ ہاو تہٕ گٹہِ منٛز گاش۔ مگر دوٚپُن، ناپاکس نہٕ کینٛہہ، نالایقس نہٕ کینٛہہ، گنٛدٕ نگٲہی کرن وٲلِس نہٕ کینٛہہ۔ دوٚپُن، پاک باش، لایق دیٖدار باش۔ دیٖدار چھُ پاک چشمن۔ دیٖدار چھُ تِمن چشمن، یِم چشمہٕ مٲلِس ماجہِ آسن، محبت چھو نظرو وٕچھن رۄیس۔ دیٖدار چھُ تِمن چشمن، یِم چشمہٕ قرآنِ مجیدس آسن آیتن تہٕ کلماتن وٕچھان۔ دیٖدار چھُ تِمن چشمن، یِم مساجدن ہٕنٛدۍ در و دیوار آسن وٕچھان۔ دیٖدار چھُ تِمن چشمن، یِم فقیٖر خۄداے سٕنٛدِس رۄیس آسن وٕچھان۔ دیٖدار چھُ تِمن چشمن، یِم کعبۃ اللہٕچ زیارت کرن۔ دیٖدار چھُنہٕ کالجس منٛز یِم چشمہٕ ناپاک کرن وٲلِس، یونیورسٹی منٛز یِم چشمہٕ گنٛدٕ کرن وٲلِس، بازرس منٛز یِم چشمہٕ ناپاک تہٕ گنٛدٕ کرن وٲلِس چھُنہٕ دیٖدار۔ تَمی کوٚر مےٚ عرض، اللہ رب العزت چھُ بیان فرماوان، یا ایھا الذین آمنوا علیکم انفسکم۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، کٲشِر پٲٹھۍ، ہے تَلہ پننِس پانس سَن تہٕ، ہے تَلہ پننِس پانس مہٕ کر خرٲبی، ہے تَلہ پنُن پان مہٕ بناو ذلیل، تَلہ پانس سَن تہٕ پنٕنۍ فکر کر تہٕ۔ علیکم انفسکم۔ اَسہِ چھُ اکھ مسالہٕ حظ، اَتھ چھُس بہٕ وَنان مرض، یہِ چھُ اَسہِ دود۔ مرض چھُ اَسہِ، أسۍ بیٚہمو نا گرِ، ٹھیٖک چھا؟ أسۍ کَرو نہٕ زٕہٕنۍ دیٖنٕچ کَتھ۔ أسۍ کَمِچ کَران؟ کَتھ کٔرِو۔ دُنیہٕچ کَتھ کَرو أسۍ۔ ییٚمہِ ساتہٕ أسۍ گَرَس منٛز، سکوٗلَس منٛز، کالجَس منٛز، دُکانَس پٮ۪ٹھ، پارکہِ منٛز، کُنہِ تہِ جایہِ بیٚہمو، أسۍ کَرو معاشرَس مُتعلِق کَتھ۔ أسۍ چھا زانٛہہ یہِ وَنان، بہٕ چھُس غلط؟ یہی تو شیطان کا بہت بڑا دھوکہ ہے۔ أسۍ چھِ وَنان، بلال صٲب چھُنہ غلط، ہُمۍ سٕنٛز کوٗر چھَنہ غلط۔ ییٚمہِ ساتہٕ یہِ ژٕ وَنان چھُکھ نا، اَمہِ ساتہٕ چھُکھ ژٕ تھر کران نبیَس کُن، روے کران بُتَس کُن۔ جملہٕ وَنے بہٕ بیٚیہِ واپس۔ تھر چھُکھ کران نبیَس کُن، روے چھُکھ کران بُتَس کُن۔ بیٚیہِ وَنے بہٕ ترٛیٚیِمہِ لَٹہِ واپس۔ تھر کران نبی پاکس کُن پریکٹیکلی، پریکٹیکلی۔ روے کران بُتَس کُن، دَپان کیٛازِ؟ دَپان کیٛازِ؟ یہِ چھُنہ حدیث، المؤمن مرآة المؤمن، با ایمان چھُ با ایمانس شیٖشہٕ۔ کیٛاہ چھُس؟ اب آپ دیکھیے، موبایل دِیِو تُہۍ یوٗرۍ۔ یہِ کوٚر مےٚ مثال کے طور پر شیٖشہٕ ییٚتٮ۪ن پانس برونٛٹھ کنہِ کھڑا۔ امہِ منٛز کیٛاہ یی مےٚ اتھِ؟ یعنی کٲشِر پٲٹھۍ، مےٚ کتٮ۪ن چھُ داغ؟ کِنہٕ ییٚمیُک داغ یِیَم اتھِ؟ مےٚ یی یتھ منٛز پنُن داغ اتھِ۔ تہٕ حضوٗرو کِتھ پٲٹھۍ فرموو، با ایمان چھُ با ایمانس شیٖشہٕ؟ یعنی ییٚلہِ ژٕ أمِس با ایمانس منٛز گۄنہُک داغ وٕچھکھ، عٲب وٕچھکھ، کجی وٕچھکھ، کمی وٕچھکھ، یہِ چھُے شیٖشہٕ یہِ با ایمان بوے۔ بے قدر مہٕ کرُن، دَکہٕ مہٕ دِس، نفرت مہٕ کرُس، نفرت کر گۄناہس سۭتۍ۔ یہِ چھُے شیٖشہٕ، امہِ شیٖشہٕ منٛز ترٛاو نظر، یہِ نہ چھُنہٕ أمِس عٲب، یہِ چھُے ژےٚ عٲب۔ یہِ نہ چھُنہٕ أمِس گۄناہ، یہِ چھُے ژےٚ گۄناہ۔ یہِ نہ چھُنہٕ أمِس کمی، یہِ چھے ژےٚ کمی۔ نِندٕر کھٔژوا؟ یا ایھا الذین آمنوا علیکم انفسکم، اے با ایمانو، پانس سٔنۍتو، پنٕنۍ فکر کٔرۍتو، پننہِ اصلاحٕچ فکر کٔرۍتو۔ ٹھیٖک؟ امہِ پتہٕ فرماوان، لا يضركم من ضل إذا اهتديتم۔ ییٚلہِ ژٕ پننہِ پانٕچ فکر کرکھ، اصلاحٕچ کوٗشش کرکھ۔ رۄب فرماوان، لا یضرکم، ژےٚ نہ واتنایی نہٕ نۄقصان۔ کُس؟ من ضل، یُس وتہِ ڈوٚل۔ یُس وتہِ۔ مگر کر؟ اذا اہتدیتم، ییٚلہِ ژےٚ پانس ہدایت آسی بنیومُت۔ ژٕ کتھ کران راولپورِچ کتھ؟ ژٕ کر پنٕنۍ کتھ۔ ژٕ کتھ کران بارہمولہٕچ کتھ؟ ژٕ کر پنٕنۍ کتھ۔ ژٕ کوتاہ چھُکھ آبس منٛز میانہِ پانا؟ ژٕ کتھ کران ہمسایہِ سٕنٛز کتھ؟ ژٕ کر پنٕنۍ کتھ۔ ژٕ کتہِ چھُکھ؟ ژٕ کتھ کران پِترِ سٕنٛز کتھ؟ ژٕ کر پنٕنۍ کتھ۔ ژٕ کتہِ چھُکھ؟ معاشرٕ حض چھُ خراب، معاشرٕ حض چھُ خراب، معاشرٕ حض چھُ خراب۔ ہتا، کولہٕ ژِنہِ چھِ دٔچھِنۍ تہِ، کولہٕ ژِنہِ چھِ کھووٕرۍ تہِ، کولہٕ ژِنہِ چھِ ہیٚرٕ تہِ، کولہٕ ژِنہِ چھِ بۄنہٕ تہِ، کولہٕ ژِنہِ چھِ برٛونٛہہ تہِ، کولہٕ ژِنہِ چھِ پتہٕ تہِ، منٛزس چھُ لال۔ منٛزس چھُ۔ کولہٕ ژِنہِ ییٚلہِ تُجکھ دٔچھِنۍ کھووٕرۍ برٛونٛہہ پتہٕ ہیٚرٕ بۄن، لال درٛاو تیٚلہِ تہِ لال۔ لال درٛاو۔ ژٕ کالج اژکھ پانہٕ تیٚلہِ نیرکھ نہٕ۔ ژےٚ چھے اَکے سایڈٕ بے حیٲیی نظرِ گژھان، یپٲرۍ ژٕ پکان چھُکھ بُتھِ۔ لالس ہے اوس شٮ۪ن طرفن کولہٕ ژِنے یوت۔ سُہ درٛاو تتہِ تہِ لالٕے۔ سُہ بنیو نہٕ ژِنۍ کینٛہہ۔ پاک جوانا، ییٚلہِ ژٕ ناپٲکی منٛز گژھکھ، تیٚلہِ چھُکھ داغدار، ییٚلہِ اَمہِ ناپٲکی منٛز پاک نیرکھ واپس۔ یِمو ووٚن معاشرٕ چھُ خراب۔ ییٚتہِ گژھِ نا فرشتہٕ آسٕنۍ دٔچھِنۍ کھووٕرۍ، ادٕ کرو أسۍ عمل۔ نہ، لڑکی گژھِ وتہِ پکٕنۍ۔ أمۍ سُنٛد پکُن چھُ میانہِ خٲطرٕ آزمٲیش۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ معاشرٕ چھُ خراب، معاشرٕ چھُ خراب، معاشرٕ چھُ خراب، معاشرٕ چھُس بہٕ۔ وٕچھ حض، أسی نیرو صُبحس دُکانس پٮ۪ٹھ، کالجس منٛز، یونیورسٹی، بازر، أسی چھِ معاشرٕ۔ تُہۍ چھِوا ییٚتہِ؟ ژےٚ نا واتنایی نہٕ سُہ نۄقصان یُس وَتہِ آسہِ ڈوٚلمُت، مگر ییٚلہِ ژےٚ پانَس ہدایت آسہِ۔ یُس یُتھ سُہ تیُتھ پانس، ژےٚ نادانس رووُے کیٛاہ؟ امہِ غٲبت سۭتۍ چھُ لگی ایمانس، پننہِ کھۄتہٕ گژھِ مےٚ لوٗن بیٛاکھٕے خاص۔ 50,000 احادیث ٲسۍ امام عبداللہ بغداد کِس زبٲنی یاد۔ کٔژ؟ ولی یوت اوس نہٕ نظرِ سۭتۍ اوس ولی بناوان۔ یُتُے گوٚوُس دِلس منٛز خیال، دوٚپُن، یِم عیٖسٲے چھِ ڈٔلمٕتۍ۔ نِچ نظر کٔرٕن عیٖساین۔ کرٕنۍ ٲسٕس کُفرس، کرٕنۍ ٲسٕس شرکس۔ أمۍ کٔر انسانس نِچ نظر۔ امی ساتہٕ آو ولایت سلب کرنہٕ۔ 50,000 احادیث گٔے مٔشِتھ۔ قرآن اوس حفظ، یہِ گوٚو مٔشِتھ۔ یوٚتام عیٖسٲے کورِ سۭتۍ نکاح کرنہٕ خٲطرٕ گوٚو تیار، کلمہ کفر کوٚرُن۔ دین نِش تہِ گوٚو۔ ییٚلہِ حجہِ پٮ۪ٹھ آیس واپس، یہِ اوس حجُک سفر، پنٕنۍ مُریٖدیٖن، پنٕنۍ خلفا، دوستو، کُنہِ ساتہٕ چھُ طٲلبٕے بچاوان پیٖرس۔ کُنہِ ساتہٕ چھُ طٲلبٕے بچاوان پیٖرس۔ وٕچھ تو وۄنۍ أتھی سٔنۍتو، اَتھ لَگہِ وۄنۍ واٹھ کٲشرِس مَژرَس سۭتۍ۔ أتھی سٔنِو، أتھی سٔنِو، پننِس کٲشریتس کُن یِیِو واپس۔ یتھ مہٕ بنٲیِو سیٲسی کشمیٖریت کینٛہہ، یہِ چھِ پنٕنۍ کٲشریت اَسہِ۔ تُہۍ چھِوا ییٚتہِ؟ ییٚتہِ چھُ بابا نصیب الدین غازیَن ڈول وویمُت۔ لُکھ ٲسۍ گژھان ڈولہٕ صدا سۭتۍ جمع۔ تٔمِس اوس نہٕ مقصد آسان ڈول وایُن کینٛہہ، سُہ اوس ذٔریعہٕ۔ لُکھ ییٚلہِ جمع ٲسۍ گژھان، سُہ اوس وَنان اَصلٕچ کَتھ۔ زیادٕ دوٗر نہٕ کینٛہہ، یپٲرۍ تٔرِو واتھور تام وٲتِو شیخ پورہ، واتھور شیخ پورہ۔ حضرت معین الدین شاہ پادشاہ، ییٚمِس وَنان چھِو تُہۍ مانِک شاہ صٲب۔ گٔژھِو تَتہِ، کٔرِو بُزرگن نِش معلوٗم، دٔپِوُکھ ییٚلہِ تُہۍ جشن ٲسِو یَتھ بونہِ تَل لاگان، دٔپِوُکھ نیران اوسا روزٕ تَل سۄرُپھ اچانک؟ تمی دۄہ، تمی گرِ جشنہِ وِزِ کیازِ اوس نیران؟ ستاوان کیازِ اوس نہٕ کٲنٛسہِ؟ پتہٕ کیازِ اوس اکے وتہِ اختیار کران تہٕ تتھ بونہِ تام واتان؟ یِتھ پٲٹھۍ تاجدارِ کائناتو پنُن موضع مبارک پایہِ نازنیٖنو منٛزٕ نٮ۪بر کوٚر، وضوٗ فرمووُکھ۔ اولے چھٔلِتھ ٲسُکھ تورے تن من۔ کُس چھلکھ؟ تِم چھلن دۄن عالمن۔ وضوٗ فرمووُکھ۔ وۄنۍ فرمووُکھ پایہِ نازنیٖنن منٛز یہِ موزٕ مُبارک، چونکہ دٕنُن چھُ سُنت۔ کیوٚم ما آسہِ، کرٛیٖل ما آسہِ، کینٛہہ ما آسہِ، دٕنُن گژھِ، سُنت چھُ۔ آقا علیہ الصلوۃ والسلامو ییٚمہِ ساتہٕ یہِ پایہِ نازن منٛز ترٛوو، اورٕ آو یہِ ندہر، أمۍ تُل تہٕ نیوٗن آقا سُنٛد موزٕ مُبارک۔ یُتھُے نیوٗن تہٕ ہواہَس منٛز کوٚر أمۍ اَتھ دٕنَن، اَمہِ منٛز پیوٚو سۄرُپھ ؤسۍ۔ اَمہِ پَتہٕ ترٛووُن حضوٗرَن برونٛٹھ کُن اوٚنُن، عرض کوٚرُن، "آقا، معٲفی دیٖزیو، بہٕ حض اوسُس پیٚٹھۍ وٕڑان، مےٚ پیٚیہِ نظر، اَتھ منٛز چھُ سۄرُپھ۔ مےٚ دوٚپ، یہِ واتنایہِ وۄنۍ تکلیٖف تہٕ اس لیے کوٚڑُن گۄڈٕ اَمہِ منٛز نٮ۪بر یہِ۔" تہٕ تُہۍ چھِوا ییٚتہِ؟ آسمٲنۍ وُڑوُن جانور، ناو چھُ تس دپان ندہر۔ غذا تُہُنٛدُے چھُ گاڈ ویسی۔ سُہ چھُ ترٛاوان آسمٲنۍ نظر حض اتھ دٔریاوس منٛز، گاڈِ ہٕنٛدِ کمرٕچ أڑِج چھِ أتھی پھٕٹان تُہنٛزِ نظرِ سۭتۍ۔ تُہنٛزن چشمن چھِ ونان عنقا۔ کیٛاہ چھِ ونان؟ تَمی چھِ ونان، وفا چھُ عنقا، بے وفٲیی چھِ سٮ۪ٹھاہ۔ یعنی وفا کرِ سُے ییٚمِس یُس عنقا آسہِ۔ عنقا چھُ أمۍ سٕنٛدٮ۪ن چشمن ونان، یعنی تٔمِس چھُ چشمن تیز گاش۔ یعنی وفا کرِ سُے ییٚمِس أچھن گاش آسہِ۔ اوٚن کیٛاہ وفا کرِ؟ أمِس ییٚلہِ نہٕ پنُن پان اَتھِ آو، بیٛاکھ کَتہِ یِیَس اَتھِ؟ علماء کرامو کوٚر اتھ پٮ۪ٹھ بحث۔ فرمووُکھ، اگر ندہرن موزے مبارک نیوٗ، سۄرپھس اوس نا گاش، یہِ چھُ نبی سُنٛد موزے مبارک۔ تہٕ علماء لیکھان، دپان، نہ، یہِ ژایو نہٕ تکلیف دِنہٕ خٲطرٕ کینٛہہ، یہِ اوس امہِ ناگُک معقل، یتھ تُہۍ ونان چھِو موکل دار۔ یہِ اوس معقل، یہِ آو سۄرپھٕ شکلہِ منٛز۔ أمۍ ییٚلہِ وُچھ نبی لولاک موزے مبارک نٮ۪بر فرماوان پایہِ نازو منٛز، أمۍ دوٚپ، پانا وٕنکٮ۪س چھِ یہِ غنیمت، یتھ موزے مبارکس منٛز تاجدار پایہِ ناز چھُ تراوان، تانۍ کر تٔتھۍ نالہٕ منٛز، تمہِ سۭتۍ گژھن ہلاک۔ تۄہہِ چھا کتھ سمجھ یِوان؟ کیٛاہ فرماوان ہے؟ پنٕنۍ فکر کرتا، پانس کرتا اصلاح کرنٕچ کوٗشش۔ ژےٚ نہ ستایی نہٕ سُہ، ژےٚ نہ واتنایی نہٕ سُہ نۄقصان، یُس وتہِ دوٚر، مگر تیٚلہِ ییٚلہِ ژےٚ پانس ہدایت آسی پانس۔ ہدایت آسی پانس۔ پانس گژھِ ہدایت آسُن۔ دوستو، یاد تھٲیزیو، کینٛہہ مبلغین چھِ یہِ آیت پٔرِتھ دھوکہٕ کھٮ۪وان۔ تِم چھِ ونان، امیُک مطلب ہسا گوٚو، بس پننِس پانس سٔنِو، لُکن ہٕنٛدِ اصلٲحٕچ فکر مہٕ کٔرِو۔ یہِ چھُ دھوکہٕ۔ اتٮ۪ن ییٖوٕ تۄہہِ تہِ سمجھ، ترجمہٕ سۭتۍ چھُنہٕ قرآنِ مجید سمجھ یِوان۔ تَمے گژھِ احتیاط کرُن، اگر تُہۍ کانٛہہ کِتاب پٔرِو یا ترجمہٕ پٔرِو یا کانٛہہ حدیث پٔرِو، احتیاط گژھِ کرُن تَمہِ منٛزٕ پانہٕ کانٛہہ چیٖز اخذ کرنس۔ یعنی ییٚتٮ۪ن ہسا چھُ یہِ مُراد، نہیں، ایسا نہیں کرنا چاہیے۔ یہِ گوٚو حدیثس سۭتۍ ظُلم کرُن، یہِ گوٚو قرآنس سۭتۍ ظُلم کرُن۔ تُہۍ گٔیوٕ ڈسٹرب؟ بوٗزِو، تَمہِ وقتہٕ تہِ سپُد صحابہ رضی اللہ عنہم اجمعینن محسوٗس کہِ بس وۄنۍ چھِ پنٕنۍ فکر کرٕنۍ، بقیہ اُمت کٮ۪ن افرادن چھِنہٕ دعوت دِنۍ، یِم چھِنہٕ اصلاحس کُن نِنۍ۔ تہٕ یِمن ٲسۍ تاجدار برونٛٹھ کنہِ۔ تُہۍ چھِوا ییٚتہِ؟ اَسہِ تہِ چھِ برونٛٹھ کنہِ، مگر اَسہِ چھُ پانس پردٕ۔ کیٛاہ چھُ پانس؟ پردٕ۔ تَمے چھُنہٕ اَسہِ اَتھِ یِوان کِہیٖنۍ تہِ۔ یِم گٔے در خدمت رسول کائنات صلی اللہ علیہ وسلم۔ یِمن گٔے نا شبہات پٲدٕ۔ تُہۍ چھِوا ییٚتہِ؟ یِمن گٔے شبہات پٲدٕ، وۄنۍ چھُنہٕ اَسہِ بیٚیہِ سٕنٛدِ اصلاحٕچ فکر کرٕنۍ۔ آقا علیہ الصلوۃ والسلامو کٔر توضیح، وضاحت۔ فرمووُکھ، نہ، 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 ایسا نہیں ہے، ایسا نہیں ہے۔ فرمووُکھ، یہِ آیت چھنہٕ امر بالمعروف نہی عن المنکر کِس حکمس خلاف۔ یعنی نیکین کُن چھِ دعوت دِنۍ، گۄناہو نِش چھِ رُکاوٕنۍ۔ یہِ چھنہٕ تتھ حکمس یہِ آیت خلاف۔ فرمووُکھ، اگر یہِ کٔرِو، اگر تیٚلہِ یِم مُجرم آسن، مُجرم، تِمن مُجرمن سۭتۍ یِیِو تُہۍ تہِ رٹنہٕ۔ تۄہہِ کھٔژوٕ نِندٕر؟ تِمن مُجرمن سۭتۍ یِیِو تُہۍ تہِ رٹنہٕ۔ تُہۍ تہِ یِیِو رٹنہٕ تِمن مُجرمن سۭتۍ۔ وۄنۍ چھا پننی یٲژ فکر کِنہٕ بیٚیہِ سٕنٛز تہِ کرٕنۍ؟ تھٲیِو نظر، بہٕ کرٕ تۄہہِ قرآنُک اکھ مقام ییٚتٮ۪ن نا بیان، بڑٕ رٕتۍ پٲٹھۍ، انشاءاللہ تُہۍ بوٗزِو، تھاو نظر۔ والعصر۔ اکھ تفسیر چھُ مفسرین فرماوان، ابتدائے کائنات پٮ۪ٹھٕ انتہائے کائناتس تام چھُنہٕ یُتھ دور آسمانن تہٕ زٔمیٖنن وُچھمُت زانٛہہ، نہ وُچھِ زانٛہہ، یُتھ دور نبی سُنٛد ظٲہری دور اوس۔ فرماوان، والعصر، خداے چھُ ہاوان قسم زمانُک، مگر یہِ کُس زمانہٕ چھُ؟ فرماوان، یہِ چھُ نبی سُنٛد زمانہٕ۔ یہِ کُس زمانہٕ چھُ؟ خداے قسم ہٲیِتھ فرماوان، ان الانسان لفی خسر، بے شک چھُ انسان نۄقصانس منٛز، بے شک چھُ انسان خسارس منٛز، بے شک چھُ انسان خسارس منٛز۔ پروردگارا، وۄنۍ کیٛاہ کرو نۄقصانہٕ منٛز، خسارٕ منٛز نٮ۪بر نیرنہٕ خٲطرٕ؟ فرماوان، الا الذین آمنوا۔ بوز مفہوم، بوز مفہوم۔ فرماوان، گۄڈٕنِچ کتھ، عقیٖدٕ گژھی درست آسُن۔ عقیٖدٕ گژھی۔ ییٚلہِ وۄنۍ خدایا عقیٖدٕ چھُم درست، بچو سا؟ نہ حض، کتہِ بچو؟ کامیاب گوٚژھا نہ کِہیٖنۍ گوٚکھ نہٕ کامیاب، وۄنۍ کیٛاہ کرٕ؟ وعملوا الصالحات۔ عقیٖدٕ گژھِ درست آسٕنۍ، اَمہِ پتہٕ گژھِ عمل آسٕنۍ صالح۔ عمل آسٕنۍ۔ خدایا، عقیٖدٕ تہِ گوٚو درست، عمل تہِ بنے صالح، کامیاب گوٚژھا؟ فرماوان، نہ، نہ، وُنہِ تہِ گوٚکھ نہٕ کامیاب کینٛہہ۔ وتواصوا بالحق، یوٚتام نہٕ تمام افرادن حقس کُن دعوت دِکھ۔ پانس چھُے صحیح عقیٖدٕ، پانس چھے صحیح عمل، کامیاب چھُکھ نہٕ تیٚلہِ تہِ کینٛہہ، توٚتام یوٚتام نہٕ گرٕ گرٕ، گلی گلی، محلہٕ محلہٕ، مسجد مسجد نیرکھ تہٕ اُمت مسلمس دِکھ صحیح عقیٖدس کُن، صحیح عملہِ کُن دعوت۔ تُہۍ چھِوا ییٚتہِ؟ خدایا، عقیٖدٕ تہِ درست، عمل تہِ درست، وۄنۍ کوٚر تبلیغ تہِ۔ اُمت مسلمہ کٮ۪ن افرادن گوٚژھا کامیاب؟ فرماوان نہ۔ وتواصوا بالصبر، ییٚلہِ ژٕ پوٚز وننہِ نیرکھ، لیٚکہٕ تہِ پٮ۪نَے، تھۄکہٕ تہِ پٮ۪نَے، کنہِ تہِ پٮ۪نَے۔ کھٔژ وۄنۍ نِندٕر؟ اتھ لیٚکہٕ پٮ۪نس، تھۄکہٕ پٮ۪نس، مخالفتس کٔرۍزِ صبر۔ کیٛاہ آوا سمجھ؟ ییٚمِس منٛز یِم ژۄشوَے چیٖز آسن، سُے چھُ کامیاب۔ مگر بزرگو، بہٕ کوتاہ افسوس کرٕ، مول نہٕ کران کورِ ہٕنٛز فِکر۔ بوے نہٕ کران بیٚنہِ ہٕنٛز فِکر، یار نہٕ کران یارٕ سٕنٛز فِکر۔ گوٚو، اتٮ۪ن چھُنہٕ یہِ مقصوٗد، یہِ مفہوٗم، یہِ مُراد کینٛہہ کہِ بیٛاکھ یہِ کرِ، تہِ کرِ تہٕ پانس تٔمِس مسا سٔنِو۔ نہ، یہِ چھُنہٕ اتٮ۪ن مُراد۔ بوٗزِو کتھ۔ ییٚمہِ ساتہٕ تۄہہِ گرس منٛز کانٛہہ گرُک فرد آسہِ، فیملی ممبر آسہِ صحتس منٛز، بیٛاکھ آسہِ دٲدِس منٛز، تُہۍ کس وٲتِو زیادٕ؟ ییٚمِس دود آسہِ۔ کِنہٕ گرٕ منٛز کٔڑِوُن؟ کِنہٕ دَکہٕ دِیوُس؟ کِنہٕ پام دِیوُس؟ کِنہٕ غیبت کٔرِو؟ کِنہٕ روب کٔرِوُس؟ بٮ۪مارس روٗزِو تُہۍ سٲری بٲژ أنٛدۍ أنٛدۍ۔ تٔمِس چھُ سُہ جسمس دود، ییٚلہِ شرٲبۍ شراب چیٚیہِ، تھۄکھ مہٕ لایہِ، دَکہٕ مہٕ دِ، لیٚکھ مہٕ کر، غیبت مہٕ کر۔ ییٚلہِ دگ چھے پٔزۍ پٲٹھۍ چھُکھ پۄختہٕ با ایمان، پۄختہٕ داغدارِ نبی، پۄختہٕ مُسلمان، ؤسِن أمِس شرابُک نشہٕ بۄن، پھیٚکِس پٮ۪ٹھ ترٛاوُس نٔر، گرٕ ژانُن، چاے چاوُن، بتہٕ کھیاوُن، قدٕر کرُس، احترام کرُس۔ ییٚلہِ أمِس دِل گژھِ خۄش، ییٚلہِ أمِس ژےٚ پٮ۪ٹھ بھروسہٕ یِیہِ، اَدٕ ؤنۍ زٮ۪س، دٔپۍ زٮ۪س، "ژےٚ چھُے دود، اَتھ کَرہاوَے علاج۔" اَتھ کَرہاو علاج۔ کیٛازِ یہِ چھُنا گۄناہ چھُ دود۔ أمِس بٮ۪مارَس اگر دَکہٕ دِمو، أمِس بَڑِ یہِ دود۔ کَتھ کٔرِو؟ أمِس بَڑِ یہِ دود۔ أمِس بَڑِ یہِ دود۔ ژےٚ چھُے نا جوانا یہِ تہِ یاد، یہِ شُرٮ۪ن تام چھُ یاد، پاگل کوٗر آیہِ۔ أمی کٔر نبی لولاکن تھپھ، ہُتٮ۪ن حض کرے عرض کتھ، ہُتٮ۪ن وٲتِتھ ہُتٮ۪ن حض کرے عرض کتھ، ہُتٮ۪ن وٲتِتھ ہُتٮ۪ن حض کرے عرض کتھ۔ سٲرسٕے مدیٖنس نِوان تاجدار تشریٖف۔ مگر جملس پٮ۪ٹھ کٔرِو غور۔ صحابہ رضی اللہ عنہم اجمعینو کوٚر عرض، آقا یے پاگل، أمِس نے دٮ۪ماغٕے۔ تۄہہِ نیوٗوٕ تشریٖف سٲرسٕے مدیٖنس، یہِ ٲس تۄہہِ سۭتۍ۔ أہنٛدِس وننس پٮ۪ٹھ فرمووٕ تۄہہِ عمل، أمۍ سُنٛد مونوٕ۔ فرمونکھ، ایو میانیو یارو، پاگل چھا تہٕ مگر اُمتی چھنا، دٮ۪ماغ نا چھُس تہٕ مگر اُمتی چھنا۔ میانیو یارو، اگر نہٕ بہٕ نبی تہِ أمِس بوزِ ہا، تیٚلہِ کُس بوزِ ہا؟ أسۍ چھِ کٲشِرۍ، ییٚتہِ چھُنہٕ تلوارِ سۭتۍ اسلام پھٔہلیومُت۔ یہِ کٔڑِو دِلہٕ منٛزٕ نٮ۪بر۔ بہٕ چھُسو کلیئر ونان، مےٚ چھُنہٕ دۄیہِ لٹہِ مرُن کینٛہہ، مےٚ چھُ اکہِ لٹہِ مرُن۔ تۄہہِ کٔژِ لٹہِ چھُو مرُن؟ سُہ مٔرۍتو مرنہٕ برونٛٹھٕے، پتہٕ مٔرِو نہٕ اکہِ لٹہِ تہِ کینٛہہ۔ کتھ بوٗزِو۔ تُہۍ چھِوا ییٚتہِ؟ کتھ بوٗزِو۔ ییٚتہِ چھُنہٕ روبہٕ سۭتۍ، دابہٕ سۭتۍ، تلوارِ سۭتۍ، شمشیرِ سۭتۍ، تیٖر کمان سۭتۍ تہٕ نیزو سۭتۍ، یِم تمہِ وقتہٕ ہتھیار ٲسۍ، تِمو سۭتۍ چھُنہٕ اسلام پھٔہلیومُت۔ ادٕ کمہِ سۭتۍ؟ ییٚتہِ چھُ پھٔہلیومُت صوٗفیانہٕ ہٕنٛدِ کردار سۭتۍ۔ ٹنٛگہٕ مرگہِ یُس درویش چھُ آز تہِ زِندٕ، سُہ اوس بٹہٕ۔ ییٚلہِ گاندربل گوٚو اکرم صٲبس نِش، گژھان گژھان گوٚو، گرِکٮ۪ن لوٚگُس پتہ، یہِ چھُ فلٲنۍ فقیٖرس نِش گژھان۔ دروازس پٮ۪ٹھ گوٚو کھڑا، یُتھُے اکرم صٲبن یہِ وُچھ، دوٚپُن، "چہلس لوٗر ان نیٚبرٕ کنہِ بٔڑ، بیٚیہِ ان شرٛاکھ، بیٚیہِ ان پن، اتھ سٲرسٕے لورِ گوٚنٛڈُن پن، منٛزباگ کٔرنس زٕ ٹُکرٕ۔" تُہۍ چھِوا ییٚتہِ؟ کوٚرنس خاش، دوٚپنس، "گژھ رگت ژٔٹ مےٚ، مگر رتھ یِیَس نہٕ کینٛہہ۔" یعنی ژٕ چھُکھ بٹہٕ، بٹہٕ رگ ژٔٹمے، مُسلمان رگ لٲجمے۔ تُہۍ چھِوا ییٚتہِ؟ مگر رتھ یِیَس نہٕ کینٛہہ، کٲشِر پٲٹھۍ ژٕ گژھکھ نہٕ بدنام کینٛہہ، گرِکۍ مارنَے نہٕ کینٛہہ۔ سُہ چھُ وٕنکیٚس درویشی کران، تٔمِس ہے اسلٲمی ناو، سُے کلامہٕ لیکھان، نعتِ نبی لیکھان، سُہ کتہِ آو؟ تٔمۍ اوٚن نہٕ ایمان تلوارِ سۭتۍ کینٛہہ، تٔمۍ اوٚن اکرم صٲبنہِ کردار سۭتۍ ایمان۔ تکبیر! نعرہ رسالت! شہنشاہ! بادشاہ! شہنشاہ! بادشاہ! شہنشاہ! بادشاہ! سبحان اللہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ أسۍ چھِ وٕنکیٚس کتھ کران، اکھ چھِ کرٕنۍ پننہِ اصلاحٕچ فکر، بیٚیہِ چھِ کرٕنۍ اُمت کٮ۪ن تمام افرادن ہٕنٛدِ اصلاحٕچ فکر۔ ٹھیٖک چھا؟ تھاو نظر، نبی پاکو کۭژاہ فکر کٔر۔ ٹھنڈ دلی سان بوز۔ یہِ چھُ اکھ انگریز اکھ بُک لیکھان، مےٚ کیازِ کوٚر اسلام قبوٗل۔ تلوار تھٲویا پٮ۪ٹھ؟ دپان نہ۔ کلشن کوف ہٮ۪تھ آو یا کانٛہہ؟ نہ۔ حملہٕ کوٚر یا کٲنٛسہِ؟ نہ۔ تیٚلہِ دپان نبی سٕنٛز سیٖرت پٔرٕم۔ ٹھیٖک، تتہِ کیٛاہ وُچھُتھ؟ دپان نبی صٲبس نِش آو اکہِ دۄہ اکھ شخص بامبرِ ہوٚت، عرض کوٚرُن، نیٚچوٗ حض روو۔ تۄہہِ چھا توجہ؟ أمۍ ترٛٲو پنٕنۍ عرضی، ووٚتھ تہٕ بیٛاکھ شخص آو حضور علیہ الصلوۃ والسلام نِش، عرض کوٚرُن، مےٚ حض وٕچھ پھلٲنۍ جایہِ شُرۍ، خبر تِمنٕے منٛز ما آسہِ یہِ دوریو۔ مول تہٕ اولاد، یہِ چھُ کرٛیٚہنہٕ مازُک واٹھ۔ یَس بہٕ زاس، تٔسۍ بہٕ ٹوٹھ۔ یُس مےٚ زاو، سُے مےٚ ٹوٹھ۔ اَسہِ کَتہِ چھُ مول موج ٹوٹھ؟ یہِ گوٚو اَپُز وَنُن۔ یہِ گوٚو اَپُز وَنُن۔ بایزید بسطامین ژھونٛڈ پروردگار سمسارس۔ یُس یہِ روحٲنی مُسافِر چھُ آسان، یہِ چھُ یِوان ژٔٹِتھ کٲینات، لاسٹس لبان پننی گرِ۔ تُہۍ چھِوا ییٚتہِ؟ فرماوان، بایزید بسطامی علیہ الرحمہ ووت سفر کٔرِتھ واپس گرٕ۔ ٹھنڈ موسم چھُ، رات کیُتھ فرمووُس وٲلدن تریشہِ دامہ انکھ۔ أمۍ کھول تریشہِ گِلاسا یا تریشہِ پیالہ، ٹھنڈ موسم چھُ۔ أمۍ وٕچھ اِتسٕے کالس وٲلدس لٔجمٕژ بیٚیہِ چشم۔ آرام حض آمُت، بیٚیہِ لٔجمٕژ چشم۔ دوٚپُن، کرس آلو تہٕ بے ادبی۔ شۄنٛگہٕ پانہٕ تہٕ موج زن گٔے ہُشار، أمۍ زن ژھٲنٛڈ تریش تہٕ سۄ تہِ بے ادبی۔ وۄنۍ کر تہٕ تُہۍ چھِوا ییٚتہِ؟ مےٚ چھُ پوٚرمُت کِتابن منٛز، یُس یہِ آبہٕ پیالہٕ یا آبہٕ گِلاس اوس، ٹھنڈ اوس موسم، یہِ گوٚو أمِس لٲرِتھ۔ یہِ روٗد وٲلدس پاین تل حٲضِر، یہِ گوٚو یتھ تِہنٛدِس دستِ پاکس سۭتۍ لٲرِتھ۔ پاین تل اوس نہٕ یہِ کینٛہہ، أمۍ ٲس اکھ نٔر تھٲو أمۍ وٲلدٕ سٕنٛدِس سرس تل۔ یہِ تہِ چھِ کینٛہہ لیکھان۔ ییٚلہِ یہِ چھُ الگ لیکھان کینٛہہ، یہِ کرٕ بہٕ عرض۔ وٲلدٕ گٔے بیدار، أمۍ کیٛاہ ژھٲنٛڈ؟ گوٚبرا تریش۔ أمۍ ہیوٚت گِلاس تھوٚد تُلُن، یہِ ما چھُ وۄتھنٕے؟ أمۍ تُل زورٕ پانہِ گِلاس، اتھ ووت نا تکلیف، موج چھےٚ نا وٕچھان۔ دوٚپنَس، گژھ، یہِ ژٕ ژھانٛڈان تی بنہِ نَے۔ اَمی ساتہٕ۔ یُس بایزید بسطامی دٔریاوَن، سمندرن، کۄلن، نہرن، جنگلن، دیہاتن، مساجدن، خانقاہن اوس ژھانٛڈان، سُہ لوٚبُن لاسٹس ماجہِ ہٕنٛدِ پاسہِ ٲخٕر کہِ دۄیہِ خٲرٕ سۭتۍ۔ بیٚیہِ چھِ کینٛہہ لیکھان، أمِس ہسا ووٚن وٲلدن، مےٚ رَٹ کلس تل نٔر۔ ییٚلہِ أمۍ نٔر تھٲو، تس آو آرام۔ ییٚمِس تھٔچ نٔر، ییٖژ تھٔچ گوٚو برداشت نٮ۪بر۔ فرماوان، أمۍ پوٚر سورہ اخلاصُک وظیفہٕ امہِ خٲطرٕ کہِ مےٚ گژھِ نٔر گژھٕنۍ معذوٗر، مگر ماجہِ ہٕنٛدِ کلہٕ تل گژھِ نہٕ نٮ۪بر کڑُن کینٛہہ۔ کُس مول موج چھُ وٕنکیٚس خۄش؟ کۄس خاندارِنۍ چھِ خاندارس تہٕ کُس خاندار چھُ خاندارنہِ خۄش؟ کُس عیال چھُ مٲلِس ماجہِ تہٕ کُس مول موج چھُ عیالس خۄش؟ کُس ہمسایہِ چھُ ہمسایس خۄش؟ حضور علیہ الصلوۃ والسلام فرموس، ہیو واپس یہِ، ییٖژ کیٛازِ چھے بامبر؟ عرض کوٚرُن، آقا، تُہۍ چھِو پانہٕ زانان نیٚچوِ سُنٛد دود کیٛاہ چھُ آسان۔ فرمونس، ییٚلہِ حض ژٕ توٚتن واتکھ، یوٚت نہ تٔمِس ونکھ، ہو میانہِ نیٚچویا، ہو میانہِ گوٚبرا، یوٚت نہ تٔمِس بوسہٕ کرکھ، میٖٹھۍ کرکھ۔ یہِ چھُ ہُہ انگریز لیکھان، مےٚ کیٛازِ اوٚن؟ أمۍ کوٚر عرض، آقا کیٛازِ؟ فرمونس، تتٮ۪ن ما آسہِ شُریو منٛزٕ کانٛہہ یتیٖم؟ تتٮ۪ن ما آسہِ شُریو منٛزٕ کانٛہہ؟ ییٚلہِ ژٕ أمِس ونکھ، گوٚبرو، ہُمِس یتیٖمس ما پھٕٹہِ دِل سونیا، اگر مےٚ تہِ آسہِ ہا مول، مےٚ تہِ ونہِ ہا گوٚبرو۔ تمے چھُ شریعتس منٛز مونٛڈ خاتوٗنہِ تھی پننہِ خاندارنہِ قدر کرٕنۍ شریعتن منع۔ خاندارنہِ مسا بر لول مونٛڈ خاتوٗنہِ تھی۔ کُس اسلام چھِ أسۍ ونان؟ کُس دیٖن چھِ أسۍ ونان؟ کُس قرآن چھِ أسۍ ونان؟ انسٲنیتی روٗز نہٕ انسان کلن منٛز۔ اکھ جنگل گوٚو ییٚتہِ کھرسہٕ تیندوا، ہاپُت، حملن پٮ۪ٹھ حملہٕ اکھ أکِس جانورن، سُہ گوٚو وحشی جانورن ہُنٛد جنگل۔ بیٛاکھ جنگل گوٚو یہِ انسانن ہُنٛد جنگل۔ أسۍ چھِ وَنان انسانن ہُنٛد جنگل۔ یہِ چھُنہٕ شہر کینٛہہ، یہِ چھُنہٕ گام کینٛہہ، یہِ چھُنہٕ کٔشیٖر کینٛہہ، یہِ چھُنہٕ ریاست کینٛہہ، یہِ چھُ انسانن ہُنٛد جنگل۔ یُس سرکٲرۍ مُلٲزِم دوٚیمہِ سٹوری پٮ۪ٹھ یا ترٛیٚیمہِ سٹوری پٮ۪ٹھ سرکٲرۍ بلڈنگ منٛزٕ جوان ونہِ سفید ریشس کاغذس کرے بہٕ دستخط، بۄنہٕ کھال لیپٹن چایہِ کپ۔ تتھ کٔشیٖرِ منٛز چھُوا تُہۍ آزٲدی ژھانڈان؟ مخدومی صٲب گُستٲخی معاف، بہٕ ما غلط ونان؟ گُستٲخی معاف۔ یتھ معاشرس منٛز رشتہٕ یی کرنہٕ تہٕ عینک یی لاگنہٕ دُنیہٕچ، دُنیا دٲری وٕچھِتھ یی رشتہٕ کرنہٕ، یتھ معاشرس منٛز دوستان یی بڑاونہٕ، امیرس سۭتۍ غریب رشتہٕ دارس سۭتۍ یی رشتہٕ ژٹنہٕ۔ تتھ معاشرس ونہٕ بہٕ یی، یہِ چھُ انسانن ہُنٛد جنگل۔ یہِ چھُ انسانن ہُنٛد جنگل۔ یُس مےٚ یہِ ووٚنمو نا، دوٚیمہِ یا ترٛیٚیمہِ پورٕ پٮ۪ٹھ سفید ریشس ونُن بۄنہٕ کھال، یہ ہوا ہے۔ یہِ گوٚو جناب۔ یُس اوترٕ بچہِ مورُکھ کمہِ تانۍ جایہِ، سُہ آو مودی تٔمِس گرٕ مارنہِ۔ سُہ کٔمۍ مور؟ کٲشِرۍ۔ یُس اوترٕ ؤری گوٚوا کِنہٕ کوٗتاہ تام وقت گوٚو، ییٚتہِ کُے راولپورِ کُے جوان دوستو گاڑِ منٛزٕے مور۔ مےٚ ما غلط یاد؟ تٔمِس آوا کانٛہہ BJP یُک منسٹر مارنہِ؟ سُہ کٔمۍ مور؟ بیٚیہِ دوستن۔ یہِ اَسہِ وٕنیُک تام بوٗز، حقیٖقت چھُ رب العزت زانان۔ اکھ تفسیٖر چھِ البحر المحیط، اتھ منٛز چھُ درج سعید بن جبیر رحمہ اللہ۔ سعید بن جبیر کریومو اوترٕ عرض، یُس نماز اوس پران تہٕ سٕہہ ٲسۍ پٔتۍ کِنۍ رٲچھ روزان۔ اوترٕ کریومو عرض۔ یُس کھوژِ، تس ہا کھوژِ۔ ادٕ کون؟ ییٚلہِ سٲنِس سُلطانِ کشمیٖرس بادشاہن زیادٕ سختی أنۍ، سُلطانِ کشمیٖر آو جلالس منٛز، فرمونس، "ڈوٚمب اَنَے نٮ۪بر کٔڑِتھ۔" پتہٕ ییٚلہِ تٔمِس برابر توٚت پٮ۪ٹھ وٲژ حالت، تٔمۍ سوزیو بیٖروٗ نیٚچوٗ، سُلطان بیوٗٹھ بیٖروٗ۔ دوٚپنس، "وۄنۍ دِتہٕ معٲفی۔" أمۍ دوٚپُس، "تیٖر ہے چھُ کوٚڑمُت مےٚ، تیٖر چھُ لوٚگمُت۔" چھُ مہرِ اولیاء، مہرِ الہی، چھُ قہرِ اولیاء۔ یاد تھٲیزیو بُزرگو، اگر دُنہِکِس ساروی کھۄتہٕ ٹاپ ایٹم بمس ستٲیِو نا، بوٗزوا؟ سہل چھُ، سہل چھُ دُنیا وٕڑِ، مگر مٔتِس گژھِ نہٕ ستاوُن کینٛہہ۔ یہِ چھُ خیال۔ اگر نہٕ أمِس مٔتِس کِہیٖنۍ آسہِ، کِہیٖنۍ نہ حظ، عمل نہٕ، کانٛہہ چیٖزٕے آسٮ۪س نہٕ، مگر کِہیٖنۍ آسنہٕ باوجوٗد چھُ آسان أمۍ دُنیا تُلمُت میوٚٹ کٔرِتھ ییٚمہِ دِلہٕ منٛز تہٕ نٮ۪بر ژھُنمُت دٲرِتھ۔ تھۄکھ آسان دُنیاہَس لٲگمٕژ، لَتھ لگٲومٕژ دُنیاہَس۔ ییٚلہِ دِلہٕ منٛز نٮ۪بر آو نا کرنہٕ دُنیا، پتہٕ چھُنہٕ پرواے۔ مےٚ ووٚن دۄن جاین یہِ، وٕنکیٚس وَنہٕ ترٛیٚیِمہِ جایہِ۔ عبدالرؤوف مناوی، مصرٕکۍ عٲلِم، یِمو چھُ جامع صغیرس کوٚرمُت شرح، فیض القدیر، تٔتھۍ منٛز پوٚر مےٚ۔ فرماوان، قال الغزالی، امام غزالیَن فرموو، ان عیسیٰ ابن مریم مر برجل نائم، عیسیٰ علیہ السلامن نیوٗ أکِس شخصس کِنۍ تشریف، سُہ شخص اوس شۄنٛگِتھ۔ عیسیٰ علیہ السلامن فرمونس، فقال قم فاذکر اللہ، او وۄتھٕ تھوٚد، کرنُکھ پنُن خۄدا یاد۔ یہِ چھا دُنیا شۄنٛگنٕچ جاے؟ رووُے کیٛاہ ہو؟ یہِ ووت واپس، دوٚپنس، قال ما ترید منی؟ حضرت، وۄنۍ کیٛاہ غرض چھُے ژےٚ مےٚ نِش؟ حضرت، ژےٚ کیٛاہ مقصد وۄنۍ مےٚ نِش؟ حضرت، ژےٚ کیٛاہ کٲم وۄنۍ مےٚ نِش؟ ترکت الدنیا لأہلہا۔ مےٚ چھُ یہِ دُنیا ترٛوومُت دُنیا دارن خٲطرٕ۔ مےٚ چھُ یہِ دُنیا ترٛوومُت کمن خٲطرٕ؟ واپس وٕچھ عیسیٰ روح اللہ علیہ السلامن کیٛاہ فرمونس، فرمونس، نم اذن یا حبیبی نم۔ فرمونس، ییٚلہِ ژےٚ دُنیا دِلہٕ منٛز چھُ دُنیا کوٚڑمُت نٮ۪بر، فرمونس، شۄنٛگ تیٚلہِ میانہِ یارا، شۄنٛگ، ژےٚ کیٛاہ پرواے چھُے تیٚلہِ؟ شۄنٛگ تیٚلہِ میانہِ یارا۔ یِمو چھُ آسان ییٚتہِ تھوٚومُت دُنیا کٔرِتھ نٮ۪بر۔ نہ چھُ أمِس گاڑِ ہُنٛدُے تمع، نہ بنگلُکُے تمع، نہ مالکُے تہٕ نہ دولتکُے۔ کیازِ یارٕ دود آسہِ یَس سر سُے دِیے، وارٕ وارَے جانہٕ جگر سُے دِیے۔ یُس پنُن سر دِنہِ درٛاو، تٔمِس کیٛاہ کرُن رۄپیَن 10ن؟ تَلہ کتھ کٔرِو۔ جوانو، پوٚز ؤنۍزیو، ییٚلہِ تُہۍ ہمسایس چھِو وٕچھان تھٔز گٲڑۍ، چھُکھ نا ونان مےٚ تہِ گٔژھ آسٕنۍ؟ اَپُز مہٕ ؤنِو، پوٚز ؤنِو۔ ییٚلہِ ژٕ ہمسایس چھُکھ وٕچھان بوٚڑ پہن بنگلہ، چھُکھ نا دپان مےٚ تہِ گوٚژھ آسُن؟ یِہوٚے تہِ گٔے دُنیہٕچ لالٕچ، اتھ کیٛاہ گٔے؟ کوٗشِش کر تیُتُے کماونٕچ یوٗت ژےٚ ضروٗرت لگی، سُہ تہِ حلال وتہِ، سُہ تہِ کیٛاہ بنی؟ عبادت۔ ژھانٛڈ مہٕ دُنیا، دِلس منٛز مہٕ تھاو دُنیا۔ حب الدنیا رأس کل خطیئة۔ فرماوان تاجدارِ کائنات علیہ الصلوۃ والسلام، دُنیہُک محبت چھُ پرٛٮ۪تھ کُنہِ گۄناہس جڑ۔ ییٚلہِ یہِ دُنیہُک محبت چھُ مُلٲزمس، تیٚلہِ چھُ یہِ رِشوت رٹان۔ ییٚلہِ یہِ دُنیہُک محبت چھُ آفیسرس، تیٚلہِ چھُ یہِ قونوٗنس خلاف ورزی کران۔ ییٚلہِ یہِ دُنیہُک محبت چھُ، تیٚلہِ چھُ دُنیاہس منٛزٕے گۄناہن ہُنٛد بازر گرم۔ دُنیہُک محبت ییٚمِس آسہِ، یہِ چھُ قتل کرنہٕ خٲطرٕ تہِ تیار، أمِس گژھِ مال آسُن۔ یِتھ پٲٹھۍ شرابس چھُ نشہٕ۔ سنو، اللہ کے عزت کی قسم کھا کر کہتا ہوں، اللہ کے عزت کی قسم کھا کر کہتا ہوں، شرابس چھُنہٕ تیوٗت نشہٕ کینٛہہ۔ شرابس چھُنہٕ تیوٗت نشہٕ کینٛہہ میانہِ بایا، یوٗت دُنیہکِس محبتس چھُ نشہٕ۔ شرابس چھُنہٕ تیوٗت نشہٕ، دُنیہکِس محبتس چھُ نشہٕ۔ بہٕ تہِ چھُس جوانٕے، بہٕ چھُس 32 وُہُر، 33مِس منٛز چھُس چلان، نومبرس منٛز گژھِ 33 وُہُر، انشاءاللہ۔ بہٕ تہِ چھُس جوانٕے۔ حمد، حمد، حمد۔ کتٮ۪ن ٲس سۄ زبان؟ بہٕ تہِ چھُس جوانٕے۔ میں نے آپ کو کہا نا، کئی پروگرامز میں میں نے آپ کو کہا، میرے پاس آؤ، میرے پاس بیٹھو، بھائی سمجھ کر، دوست سمجھ کر، یار سمجھ کر، اور میری لائف ہسٹری سنو، اندر والی بات سنو، کہاں سے اٹھا ہوں، کہاں بیٹھا ہوں، کیا کیا ہے، کیا کر رہا ہوں۔ سنو نا۔ یِہوٚے سعید بن جبیر فرماوان، شریعتٕکۍ احکام کر ادا، شریعتٕکۍ احکام کر ادا۔ فرماوان، تِمنٕے شریعت کٮ۪ن احکامن منٛز چھُ اکھ حکم، امر بالمعروف و نہی عن المنکر، نیکی ہُنٛد حکم، بُرٲیی نِش رُکاو۔ ٹھیٖک چھا؟ گوٚو، ہُتٮ۪ن چھُنہٕ یہِ مُراد کینٛہہ کہِ پنٕنۍ کرو فِکر، بیٚیہِ سٕنٛز فِکر کرو نہٕ کینٛہہ، تتٮ۪ن چھُنہٕ یہِ مُراد۔ سمجھ آوا؟ تنگ گٔیوٕ؟ ییٚلہِ ہسا تُہۍ لُکن ؤنِو نیکی کُن یِیِو، گۄناہ نِش روٗزِو پتھ، مگر ؤنۍوُکھ نہٕ تُہۍ فارمیلٹی پوٗرٕ کرنہٕ خٲطرٕ، تُہۍ کٔرِو دَگہِ سان کوٗشِش، یوٗتاہ تۄہہِ منٛز طاقت آسہِ۔ تۄہہِ گژھِوٕ مال اَتھ پٮ۪ٹھ خرٕچ، مال کٔرِو خرٕچ۔ تۄہہِ گژھِوٕ اَتھ پٮ۪ٹھ پننہِ جسمٕچ قوت خرٕچ، قوت کٔرِو خرٕچ۔ مگر بیٛاکھ أنۍوُن نیکی نزدیٖک، گۄناہ نِش رُکٲیوُن۔ ییٚلہِ تُہنٛز کوٗشِش اختتام گژھِ، تُہُنٛد طاقت ختم گژھِ، اَمہِ اَپور ہیٚکِو نہٕ تُہۍ وۄنۍ کوٗشِش کٔرِتھ کینٛہہ۔ وۄنۍ چھُو تۄہہِ حُکُم، وۄنۍ پھیٖرِو واپس، وۄنۍ ستایِو نہٕ تۄہہِ یہِ وَتہِ ڈوٚلمُت کینٛہہ۔ مگر کوٗشِش کٔرِتھ۔ تیٚلہِ ستایِوٕ نہٕ، تیٚلہِ واتنایِوٕ نہٕ نۄقصان، ییٚلہِ تۄہہِ پانس ہدایت آسِوٕ گوٚمُت۔ سمجھ آوا؟ اگر أسۍ کرو نا اتھ آیتہٕ کِس اذا اہتدیتم، ییٚلہِ ہسا تۄہہِ پانس ہدایت آسِوٕ، اتھ پٮ۪ٹھ کرو نا غور۔ ہدایت گوٚو یی، مےٚ گژھِ آسٕنۍ پنٕنۍ تہِ فِکر۔ گوٚو، أتھۍ آیتس منٛزٕے آو اَسہِ یہِ تفسیٖر سمجھ کہِ اتٮ۪ن چھُنہٕ مُراد یہِ کینٛہہ کہِ بیٚیہِ سٕنٛدِ اصلٲحٕچ فِکر ترٛاو، نہ، پننہِ اصلٲحٕچ فِکر تہِ کر۔ وۄنۍ چھُ کٔشیٖرِ ہُنٛد، پِرٕ وارِ ہُنٛد چھُکھ، مٔتۍ وارِ ہُنٛد چھُکھ، چھُکھ نا؟ یِہُنٛد سبق چھُ بدل۔ یِم چھِ فرماوان، اگر پانس نۄقصان گژھِ تہِ، پنُن زر، مگر یُتھ نہٕ بیٚیہِ سُنٛد نۄقصان زر گژھِ۔ یُتھ نہٕ بیٚیہِ سُنٛد نۄقصان زر۔ درکھا جوان اتھ وتہِ؟ بوز، بوز، بوز۔ ییٚلہِ خۄدایس آسکھ نا ونان، خۄدایا، بہٕ کرٕ نہٕ گۄناہ، یہِ گژھِ نہٕ وَنُن، بہٕ کرٕ نہٕ گۄناہ۔ دَپان ٲسِس، خۄدایا، طاقت دِژیوتھم گۄناہ نِش بچنُک، تیٚلہِ تہِ بچوس نہٕ کینٛہہ۔ وۄنۍ چھُنہٕ مےٚ طاقت استعمال تہِ تگان کرُن کینٛہہ، بہٕ ہٮ۪کَے نہٕ بٔچِتھ، ژٕے بچٲیزِ۔ دٔپزٮ۪س، ژٕے بچٲیزِ۔ آوا سمجھ؟ کیٛاہ وَنہس؟ گٔے نا، چھُنا کِتابن منٛز رئیسس، امیٖرس أکِس، أمۍ أنۍ اکھ باندی، اکھ کنیٖز، نوکرٲنۍ حظ، یہِ ہیٚژ أمۍ مٔلۍ۔ یہِ باندی، یہِ کنیٖز ٲس دۄہس خدمت کران، محنت کران، شام وقتن ٲس أمِس رئیسس، امیٖرس ونان، پننِس آقاہس، تۄہہِ چھو حظ میٲنۍ ضروٗرت راتس، یعنی جنسی حقوٗقو خٲطرٕ؟ اگر سُہ اوس ونان اوا، تیٚلہِ ٲس یہِ کنیٖز ترٛاوان آرام تٔمسٕے نِش۔ اگر سُہ اوسُس ونان نہ، تیٚلہِ ٲس یہِ کنیٖز بیٚکِس کمرس منٛز آرام ترٛاوان۔ اَکہِ دۄہ ووٚتھ رات کیُتھ یہِ رئیس، یہِ امیٖر تھوٚد، أمۍ وٕچھ یہِ کنیٖز دُعا کران جاے نمازِ پٮ۪ٹھ۔ یہِ کران دُعا، دُعاہس منٛز ونان یہِ، میانہِ خۄدایا، تمہِ لولُک قسم چھُے یُس ژےٚ چھُے مےٚ سۭتۍ۔ تۄہہِ کھٔژوٕ نِندٕر؟ خدایا، تمہِ لولُک قسم چھُ یُس ژےٚ چھُے مےٚ سۭتۍ۔ مےٚ روز تہٕ مےٚ کر تہٕ عفو، مےٚ کر تہٕ عفو، مےٚ کر تہٕ عفو۔ أمۍ رئیسن کھول دروازٕ، دوٚپنس، یہِ مہٕ وَن خدایا، یُس لول ژےٚ چھُے مےٚ سۭتۍ، تمیُک چھُے قسم، نہ۔ دوٚپُس، خدایا، یُس لول مےٚ چھُ ژےٚ سۭتۍ، تمیُک چھُے قسم۔ أمۍ موٚنگ بیٚیہِ دُعا۔ دوٚپنس، خدایا، تمہِ لولُک چھُے قسم یُس ژےٚ چھُے مےٚ سۭتۍ۔ رئیسن ووٚن ترٛیٚیہِ لٹہِ، کنیزِ یہِ منٛگ، دوٚپُس، خدایا، تمہِ لولُک چھُے قسم یُس مےٚ چھُ ژےٚ سۭتۍ۔ أمۍ ووٚن ترٛیٚشوَیو لٹہِ، خدایا، تمہِ لولُک چھُے قسم یُس ژےٚ چھُے مےٚ سۭتۍ۔ أمۍ رئیسن دوٚپُس، یہِ کیٛاہ چھکھ ژٕ کران؟ دوٚپنس، تٔمِس نَے لول میون آسہِ ہا، سُہ ما سایہِ ژےٚ وٕنکٮ۪س راتھ کیُتھ کھرٛۄکھ چھُکھ کڑان؟ مےٚ ما تُلہِ ہا تھوٚد تہٕ جاے نمازِ پٮ۪ٹھ کرِ ہم کھڑا؟ یہِ کتہِ ووٚتھُس بہٕ پننہِ طاقتہٕ تھوٚد؟ یا اوس تٔمِس میون لول؟ سُہ اوس یژھان وٕنکٮ۪س میٲنۍ ودٕ ودٕ بوزٕنۍ۔ تٔمِس چھُ یہِ ودٕ ودٕ پسند، تٔمی تُجِس تھوٚد تہٕ تٔمی کٔرٕس جاے نمازِ پٮ۪ٹھ کھڑا۔ تمی گژھٮ۪س دپُن، خدایو، مےٚ بچاو۔ یہِ ہم ہے گژھِ نہٕ کرُن۔ از کَرِ بہٕ تۄہہِ واریاہ غلطی۔ یُس یہِ فوٹو چھُ تُلان، یہِ تہِ چھِ غلطی۔ بہٕ کَرٕ نہٕ نعوذ باللہ غلطی کینٛہہ، بہٕ سمجھاوٕ۔ ییٚمہِ ساتہٕ بہٕ ٲدۍ اورٕ آس، تُہۍ گٔیوٕ کھڑا، دیُتوٕ نعرٕ، لول چھُ آسان، محبت چھُ آسان۔ مگر یہِ چھُ مسجدِ ہُنٛد تقدس گژھان پامال اَمہِ سۭتۍ۔ مسجدِ ہٕنٛدۍ آداب چھِنہٕ یِم کینٛہہ۔ اگر نبی پاکن مسجدِ منٛز تشریف اننہٕ وِزِ صحابو اکہِ لٹہِ آسہِ نعرٕ دیُتمُت، تیٚلہِ دِمہٕ بہٕ پانے۔ سمجھ آوا؟ مےٚ چھُنہٕ وۄنۍ اتھ پٮ۪ٹھ بحث کرُن کینٛہہ، مےٚ چھُ یُتُے کرُن عرض، مےٚ ناکارس نالایکس اگر کُنہِ ساتہٕ حُکم ٲسِو کران بیان کرنہٕ خٲطرٕ، بہٕ چھُس بار بار عرض کران، نیٚبرٕ پٮ۪ٹھ ممبرس تام واتنس تام گژھِ نہٕ پتہٕے لگٕنۍ کٲنٛسہِ مولوی صٲب کُس چھُ تہٕ عام نفر کُس چھُ، یوٚتام بہٕ ممبر پاکس پٮ۪ٹھ آسہٕ کھژان۔ تۄہہِ چھا سمجھ یِوان؟ ایسا مت کیجیے، ظلم کر رہے ہو آپ، غلط کر رہے ہو آپ۔ لول چھُ پوٚز، محبت چھُ پوٚز، شوق چھُ پوٚز، مگر لول گژھِ سُے قبوٗل یُس شریعتس اندر اندر آسہِ۔ مےٚ ما ووٚن غلط؟ تھٲیِو نظر۔ ییٚمۍ امام جلال الدین سیوطی علیہ رحمن 72 لٹہِ، 70 کھۄتہٕ علاوٕ مرتبہٕ نبی پاک وٕچھ بیدٲری منٛز۔ کتھ منٛز؟ تٔمۍ سٕنٛزٕے چھِ تفسیر الدر المنثور۔ اتھ منٛز چھُ اتھ آیتس تحت یہِ واقعہ اوٚنمُت یِمو۔ عبداللہ بن عمر رضی اللہ عنہس نِش آیہِ کینٛہہ شخص۔ کس نِش؟ عرض کوٚرُکھ، حضرت، پھلٲنۍ مُسلمان چھِ پانہٕ ؤنۍ لڑٲے کران۔ تِم ٲسۍ ییٖژ لڑٲے کران، تِم ٲسۍ پانہٕ ؤنۍ ونان اکھ أکِس مُشرِک۔ کیٛاہ ٲسۍ ونان؟ یِتھ پٲٹھۍ یَنہٕ ایسٹ انڈیا کمپنی ییٚتہِ کار کوٚر، ایسٹ انڈیا کمپنی برطانیہ، ہاں؟ یُس تِمو کار تھوٚو ییٚتہِ کٔرِتھ پانہٕ ؤتھۍ تہٕ سُہ کار چھُ وُنہِ جٲری۔ سُہ کار چھُ وُنہِ جٲری۔ تُہۍ زن دٔپِو، آواز دو ہم ایک ہیں، یہِ چھُ پریکٹیکلی تہِ غلط تہٕ گرامیٹیکلی تہِ غلط۔ وۄنۍ چھُ کُنہِ مکتبہ فکرُک کانٛہہ جوان مےٚ نزدیٖک وتہِ ڈوٚلمُت۔ وتہِ ڈوٚلمُت۔ کانٛہہ جوان کُنہِ مکتبہ فکرُک۔ بہٕ کھژا ممبرس، بہٕ ونہٕ أمِس، ہو کٲفرا۔ سُدھریا اَمہِ سۭتۍ؟ یہِ دود بَڑیا اَمہِ سۭتۍ کِنہٕ دود بَڑِ؟ مےٚ چھِ کَرٕنۍ کٲم، ییٚلہِ مےٚ دَگ چھِ أمۍ سٕنٛدِ ایٖمانٕچ۔ وٕچھِو سا یارو، بہٕ چھُس نہٕ یِم کیر کران کینٛہہ، مجلِس منٛز نیرِ کانٛہہ نٔے۔ ییٚمِس بِہُن آسہِ، سُہ گژھِ برابر اکھ بِہُن، اوٚڑُے نہٕ کینٛہہ۔ اوٚڑُے گژھِ نہٕ بِہُن مجلِس منٛز۔ کیٛاہ کوٚر مےٚ عرض؟ تہِ چھُ مےٚ یاد۔ أمِس چھُ نزدیٖک گژھُن، أمِس وَتہِ ڈلن وٲلِس، أمِس چھُ نالہٕ موٚت کرُن۔ أمِس چھُ، یہِ چھُ پنُن بناوُن۔ أمِس پٮ۪ٹھ چھِ کوٗشِش کرٕنۍ، محنت کرٕنۍ، انفرٲدی کوٗشِش۔ سمجھ آوا؟ عبداللہ بن عمر رضی اللہ عنہُمن فرمونکھ یِمن، یِمو یہِ ووٚن، ہُم ٲسۍ کران لڑٲے۔ فرمونکھ، تۄہہِ چھوا راے بہٕ فرماوو تۄہہِ مہ گٔژھِو؟ نہیں۔ تُہۍ گٔژھِو، یِمن کٔرِو نصیحت، کوٗشِش کٔرِو صلح کرنٕچ، دگہِ۔